भुवनावेशे तस्मै रुद्राय नमो अस्तु देवः। ہُپٲرۍ لوٚگ یِمن باقٕے نَتٮ۪ن وغٲرٕ تہِ۔ اَتھ ماتُم گِرجامتے سہچرا پرٛانا شریٖرم گرٛہم پوٗجا تے وِشیوپبھوگ رچنا نِدرا سمادھی ستی سنچارا پدیو پردکشن ودھی ستوترانی سروا گِرا یتھ یتھ کرم کرومِ تتھ تتھ اکھلم شمبھو توارادھنم اُبھابھیام جھانبھیام پانبھیام شرسا ورسا وزسا نمسکارم کرومی نمः۔ وۄنۍ یُس تھالس منٛز توٚملہٕ پھٔلۍ ہن چھِ سنکلپ کرٕنۍ، تتھ دِنۍ لوِ ہنا انم نما انم نما آجم آجم انم ادنی ادیتھا سنکلپا سدھرستو انہیٖنم کریاہیٖنم ودھیٖنم درویہیٖنم منترہیٖنم یدگتم تتسروم اچھدرم سمپورنم۔ ٹیوٚک تہِ کرِ ژھی۔ وۄنۍ گوٚو نٲرۍ کٔژلس یا اتھ کولہِ ہٕنٛدٮ۪ن پاہن تُلان، اتھٕ پیٚٹھۍ ترٛاوُن پاہن، سۄ ترٛاوٕنۍ تتھ منٛز۔ وۄنۍ مارا گٔے کَرٕنۍ کٲم، وۄنۍ گٔے اَتٮ۪ن یُس یہِ اَتٮ۪ن وَٹُک چھُ، رام گوٚڑ چھُ، ریٚش ڈُلی چھُ، سورُے کینٛہہ یُس اَتٮ۪ن یِم پاترٕ چھِ، یِمَن سارنٕے لَوِ ہنا لَوِ ہنا دِنۍ۔ تہٕ پانَس تہِ یِم أنٛدۍ پٔکۍ تہِ چھِ سدسیہِ بِہِتھ پَرِوارٕکۍ، تِمَن تہِ لَوِ ہنا لَوِ ہنا۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ آچمن ترٛاوٕنۍ، شنو دیوی رٲبِشٹٲیی آپو بھونتو پیٖتٲیی شمیو ربی سونتن اپوشان سارنٕے کُن لَوِ ہِنٛدۍ۔ اپوشان سارنٕے وَٹُک وغیرہ سٲرسٕے لَوٕ دِنۍ۔ اپوشانم نما آچمنیم نما، یہِ پوٗنۍ ترٛاوُن۔ وۄنۍ ترٛاوٕنۍ بیٚیہِ پاہن اَتھ یِتھَے پٲٹھۍ اَتھٕ پیٚٹھۍ اَتھ کَولہِ منٛز۔ وۄنۍ گٔے دکشنا شن شم پُنا شنو دیوی رٲبِشٹٲیی آپو بھونتو پیٖتٲیی شمیو ربی سونتنا سمس شِوراتری دیوتابھیا دکشنایے تیلہِ ہن رتنِشکنم ددانی ایتا دیوتا۔ پتہٕ گٔے بیٚیہِ پونٛسہٕ ہنا کینٛژھا، یہِ پانہٕ رَژھِ ہنا تَتھ سۭتۍ ایتا دیوتا سنک سدکشنانی پرینتام پریت سنتو ناتھم ناتھم تربھونناتھ بھوت ستم ترشولدرم وپویتی کرتو بھوگنم اندو کلا شیکھرم وندے۔ کَنٛد ترٛاو، کَنٛد مُلہٕ۔ نمہ شِواے۔ وۄنۍ گوٚو ویشدیو خٲطرٕ اَنٕنۍ جِنۍ بٔکۍ ہنا، ہَچہِ پھٔلۍ ہنا، تہٕ یا میٚژِ پھٔلۍ، میٚژِ ہنا ترٛاوٕنۍ اَتٮ۪تھ، تَتھ پٮ۪ٹھ نار زالُن۔ تَتھ گٔے برونٛٹھ کَنۍ تھاوٕنۍ دٔچھِنۍ کِنۍ پانَس أتتھٕے۔ تَتھ گوٚو، یعنی پانَس دٔچھِنۍ کِنۍ کَولہِ ہنا تھاوٕنۍ، تَتھ منٛز ترٛاوٕنۍ اَرگہٕ پھٔلۍ ہنا تہٕ بیٚیہِ ترٛاوٕنۍ، پوٗنۍ چھُس ٲستٕے، بیٚیہِ پوشہِ ہنا ترٛےٚ۔ یِم لُکھ ویشدیو پوٗزا کران چھِ، تِمن آسہِ پتہٕے کہِ اتھ کیٛاہ کیٛاہ سامگری چھِ لگان تہٕ تِمو آسہِ یہِ انتظام کوٚرمُت۔ تہٕ تۄہہِ چھو پتہٕے کہِ امہِ خٲطرٕ چھُ پٮ۪وان أگن زالُن۔ تہٕ امہِ أگنہٕ خٲطرٕ چھِ واریاہ لُکھ یہِ ٹٲکِس منٛز أگن زالان یا کُنہِ پاترس منٛز زالان۔ تہٕ أتھی اتھ أگنس پانس نِش یُس دٔچھِنۍ کِنۍ چھِ تھاوان، أتھۍ پانس نِشی دٔچھِنۍ کِنۍ چھِ اَتٮ۪ن اکھ کَوٕلۍ تہِ تھاوٕنۍ، یَتھ منٛز پان رژھا تہِ چھِ تھاوٕنۍ ترٛٲوِتھ، تھوڑا سا اَرگہٕ رژھا تہِ، پوشہِ رژھا چھِ تَتھ منٛز تھاوٕنۍ، تہٕ تَمہِ پَتہٕ گژھِ یہِ پوٗزا شروٗع۔ تہٕ دٔلیٖل آسنا ؤرِو نِمو أسۍ اَتھ وقت۔ ریڈیو شاردا 90.4 FM پٮ۪ٹھ چھِ تُہۍ بوزان شِوراتری پوٗزا۔ پوٗزا چھِ تُہٕنٛدِس خدمتس۔